من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ صلوات اللہ و ملائکتہ و انبیائہ و رسلہ و حملۃ عرشہ و جمیع خلقہ علی سیدنا محمد و علی آلہ و اصحابہ اجمعین علیہ و علیہم السلام و رحمۃ اللہ و برکاتہ۔ سٲری پٔرۍتو مےٚ سۭتۍ صرف 2-3 مِنٹ۔ اَمہِ سۭتۍ چھِ بلایہِ تہِ ژلان، اَمہِ سۭتۍ یی شوٗب یَتھ ویسے کائناتس، تہٕ محفلہِ گٔے ٲسۍتٕے۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ، الصلاة والسلام علیک یا خلیل اللہ، الصلاة والسلام علیک یا نبی اللہ، الصلاة والسلام علیک یا صفی اللہ، الصلاة والسلام علیک یا خیر خلق اللہ، الصلاة والسلام علیک یا من اختار اللہ، الصلاة والسلام علیک یا من زینہ اللہ، الصلاة والسلام علیک یا من شرفہ اللہ، الصلاة والسلام علیک یا من کرمہ اللہ، الصلاة والسلام علیک یا من عظمہ اللہ، الصلاة والسلام علیک یا سید المرسلین، الصلاة والسلام علیک یا امام المتقین، الصلاة والسلام علیک یا خاتم النبیین، الصلاة والسلام علیک یا شفیع المذنبین، الصلاة والسلام علیک یا شفیع المذنبین، الصلاة والسلام علیک یا شفیع المذنبین، الصلاة والسلام علیک یا رحمۃ للعالمین، الصلاة والسلام علیک یا رسول رب العالمین۔ اللہ تعالیٰ دِیٖنو جزا، اللہ تعالیٰ دِیٖنو جزا۔ اَمہِ پتہٕ گژھِ باقٕے کار۔ یُس یہِ پروگرام أسۍ کران چھِ، یُس یہِ صوفی ورثہٕ یَتھ أسۍ وَنان چھِ، صوفیت یَتھ أسۍ وَنان چھِ، اگر اَتھ پٮ۪ٹھ کَتھ کَرو تہٕ یہِ چھُ واریاہ بوٚڑ تیُتھ اکھ مقام اکھ اَمہِ صوفیتُک، ییٚلہِ کہِ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم أکِس جایہِ چھُ مےٚ پوٚرمُت، دَپان، فقیٖر معنی بوزتم، فقیٖر اوس رسول اکرم صلی اللہ علیہ وسلم۔ الفقر فقری بونم والفقر منی ناوتس، ہا یار کتہِ لوٚگ یہِ ژِرس۔ فقرُک تہِ درٛاو تٔتھی۔ یِتھ پٲٹھۍ ٲدۍ ٲسۍ یِم قاری صٲب فرماوان، بونہِ باغ، بونہِ چھِ لاجمَژٕ سانیو پرٛانیو بُزرگو۔ از برونٛہہ 200 ؤری، 300 ؤری، 400 ؤری۔ بونہِ چھِ یِتھَے پٲٹھۍ، یہِ بونہِ شہجار۔ حقیٖقت چھِ یہِ کہِ یَتھ بونہِ باغس منٛز گٔژھۍ یِتھۍ پروگرام منعقد سپدٕنۍ، یِمن پروگرامن منٛز بابرکت محفلہٕ آسہٕ ہن۔